السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ تُہنٛزِ شیٚیِمہِ جمٲژ ہٕنٛز اِنگلِش کِتابہِ ہُنٛد یہِ سبق چوٗز کوٚرمُت، ییٚمیُک ٹایٹل چھُ What is green? What is green? Let's begin. ؤلِو سا أسۍ کرو شروٗع۔ Sit in pairs. Now close your eyes and think of three things that are green in nature. Share your ideas with your partner. Read aloud. Green is the grass and the leaves of trees. Green is the smell of a country in breeze. Green is a coolness you get in shade of the tall old woods where the moss is made. Green is flutter that comes in spring, when frost melts out of everything. Green is grasshopper, green is jade, green is hiding in a shade. Green is olive and pickle. The sound of green is a water trickle. Green is the world after rain, bathed and beautiful again. Green is the meadow, green is the fuzz that covers up where winter was. Green is ivy and honeysuckle vine. Green is yours, green is mine. Mary O'Neill, Mary O'Neill. یُس اَمیُک رایٹر چھُ تہٕ أمِس چھُ ناو میری او نیل۔ تہٕ یہِ چھُ گوٚبریو پویِم۔ تہٕ اَتھ منٛز چھِ کینٛہہ الفاظ، مثلاً یِم اَتھ منٛز یِوان چھِ تہٕ یِم تۄہہِ زانٕنۍ ضروٗری چھِ، ییٚمہِ سۭتۍ تۄہہِ میلہِ مدد یہِ لیسن سمجھنس منٛز۔ تہٕ یِم کیٛاہ چھِ؟ گۄڈٕنیُک چھُ جیڈ۔ جیڈ گوٚو اکھ سبز رنگیٖن، سبز مطلب نگیٖن وول، مطلب نگیٖن یَتھ وَنان چھِ کرٛانٛکھ، اکھ سبز کرٛانٛکہٕ وول کٔنۍ اکھ آسان، جیڈ وَنان تَتھ۔ بیٛاکھ اولایو، اولایو گوٚو زیتوٗن، زیتوٗن تیٖل۔ بیٛاکھ چھُ فز، فز گوٚو رَواں یا نرم ریشہٕ دار، مطلب نرم، یِتھ کٔنۍ زَن پشمیٖن چھُ آسان یا نرم چھُ آسان، تٔتھۍ وَنان فز۔ تہٕ بیٛاکھ چھُ، اَمہِ پَتہٕ چھُ بیٚیہِ اکھ زٕ الفاظ، آیوی گوٚو عشقہٕ پہچان۔ بیٛاکھ چھُ ہانی سکل، ہانی سکل گوٚو ایک چڑواں بیل، مثلاً ایک چڑواں بیل، اکھ سُہ یہِ ہسا یہِ کُل یُس زَن کھسان چھُ، ییٚتہِ چھُ عشقہٕ پہچان کہِ پٲٹھۍ چھُ یہِ تہِ آسان۔ تہٕ بیٛاکھ چھُ وایِن، وایِن گوٚو کٕلایمبر پٕلانٹ، یہِ تہِ ہسا چھُ کھسن وول اکھ کُل آسان، ایک بیل، اکھ کٕلایمبر، اکھ پٕلانٹ اکھ۔ تہٕ اَمہِ پتہٕ چھِ اَمیُک تھوڑا معنی وَنہٕ بہٕ تۄہہِ۔ تہٕ معنی کیٛاہ وَنان چھُ اَمیُک؟ معنی ہسا چھُ گوٚبرِ اَمیُک یہِ کہِ green is the grass, green is the grass۔ دَپان سون یہِ سورُے سبز رنٛگ گاسہٕ چھُ، یہِ ماحول چھُ، یہِ ہسا چھُ green. And the leaves of trees، بیٚیہِ کُلِکۍ پَنہٕ ؤتھٕر، کُلٮ۪ن ہٕنٛدۍ پَنہٕ ؤتھٕر، یِم تہِ چھِ green. Green is the smell of country in breeze. Breeze چھِ وَنان صُبحٕکِس ہوہَس، تازٕ ہوہَس۔ تازٕ ہوہَس منٛز ہسا چھُ یُس زَن کنٹری ہُنٛد مُشک یِوان چھُ یا کنٹری یِوان چھِ بوزنہٕ، یہِ تہِ ہسا چھِ یِوان گرٛیٖن بوزنہٕ۔ گویا کہِ یِژ پٲرۍ اَسہِ کانٛہہ آرام باسہِ، تہِ سُہ ہسا گوٚو گرٛیٖن۔ اگر کانٛہہ خۄدا نخواستہٕ مُشکِلات آسہِ، تَتھ وَنو نہٕ گرٛیٖن کینٛہہ۔ گویا کہِ یہِ چھُ اَتھ سۭتۍ یَتھ یِوان سِمِلَر بَناونہٕ، مُشابہت یِوان کَرنہٕ۔ Green is a coolness، coolness گوٚو مطلب کوٗل، کوٗلنٮ۪س، ٹھنڈی، ٹھنڈک۔ ٹھنڈی ہسا چھِ، یہِ تہِ چھِ ہریالی یِوان بوزنہٕ۔ تہٕ یُس زَن تۄہہِ کَتھ چھِ مِلان، you get in shade، یُس تۄہہِ سایَس منٛز، ژھایہِ منٛز میلان چھِ۔ تہٕ بیٚیہِ کیٛاہ؟ Of the tall old woods، کیٛاہ؟ اونچے پرانے جنگلات، مطلب پرٛٲنۍ، تِم پرٛٲنۍ بٔڑۍ بٔڑۍ کُلۍ، بٔڑۍ بٔڑۍ دیودار، بَجہِ بَجہِ کارِ، tall old woods, where the moss is made, where the moss is، یِمن کیٛاہ، یہِ ہسا یہِ یِمو ماس اوس بنومُت، یِہُنٛد یہِ گنٮ۪ر، یِہُنٛد یہِ گَنٮ۪ر، اَمہِ سۭتۍ آسہِ یہِ بوزنہٕ یِوان۔ Green is a flutter, green is a flutter. Flutter چھِ وَنان پھڑپھڑان، مطلب یہِ جانوَر سٕنٛدِس ییٚمِس سُہ پَکھَن سُہ ٹاس ٹاس کَران چھِ، تہٕ یِم زَن بسنت کہِ موسمَس منٛز یہِ ہسا ٹاس پٹاس کَران چھِ، تہٕ ان کے پنکھ پھڑپھڑانے کی آواز، تِم مطلب یہِ ہسا یِم تِمَن پَکھَن ہٕنٛز سُہ پھڑپھڑانٕچ آواز، اَتھ تہِ چھِ وَنان، یہِ تہِ ہسا چھِ گرٛیٖن، یہِ تہِ ہسا چھِ green. Green is flutter that comes in spring. یہِ کَر چھِ آسان؟ زیادٕ پَہَن چھِ آسان یہِ بہارَس منٛز۔ ییٚلہِ زَن پرٛٮ۪تھ کانٛہہ چیٖز کیٛاہ چھُ، یہِ ہسا یہِ، when frost melts out، ییٚلہِ زَن یہِ چھُ پِگلان، کُس؟ پالہٕ، گلیشیر پِگلان چھِ، ہریالی ہریالی آسان، سبز، مطلب آب آسان وَسان اورٕ۔ تہٕ بیٚیہِ کیٛاہ؟ یہِ ہسا یہِ ہرا ہی، مطلب جھینٛگر چھُ آسان، ٹِڈا، مطلب زَریل پَریل وغیرہ سٲری، of everything. Green is grasshopper. Grasshopper کیٛاہ گوٚو گوٚبریو؟ سُہ ہالو، وٕچھمُت چھُ دانٮ۪س منٛز آسان سُہ؟ Green is grasshopper، سُہ مطلب ہالو آسان دانٮ۪س منٛز۔ یہِ تہِ ہسا چھُ green. Green is jade, green is jade. Jade ووٚن مےٚ تۄہہِ ٲدۍ، جیڈ ہسا گوٚو کہِ اکھ سبز، مطلب یہِ کرٛانٛکہٕ واجیٚنۍ کٔنۍ۔ یہِ تہِ ہسا چھِ آسان اَمہِ ساتہٕ سبزٕے۔ یہِ تہِ چھُ باسان سبز سونتس منٛز۔ Green is hiding in a shade. ییٚلہِ ہسا أسۍ سایَس منٛز بیٚہوان چھِ، ژھایہِ ژوٗرِ بیٚہوان چھِ، یہِ تہِ ہسا چھُ باسان، اَمہِ ساتہٕ چھُ باسان اَسہِ یِمَن شاہ، مطلب یہِ باسان چھُ کہِ سبزار، اِنسانَس باسان آرام۔ ہاں، green is olive, green is olive and pickle. Green ہسا چھُ اۄلایو، زیتوٗن تیٖل، بیٚیہِ آنچار۔ آنچار تہِ ہسا چھُ آسان گرٛیٖن، سبز۔ The sound of green is a water trickle. یُس زَن گرٛیٖنٕچ آواز چھِ، یُس زَن مطلب بَڑٕ مٔدٕر آواز، سُریٖلی آواز چھِ آسان، یہِ تہِ ہسا چھِ یِتھ کٔنۍ واٹر ٹرٛکٕل چھُ آسان، آب، مطلب آب، یُس زَن آب، یُس یہِ آبشار چھُ آسان وَسان کھسان آب سُہ یِمَن یَتھ فوارَن منٛز، تہٕ یہِ تہِ ہسا چھِ واٹر ٹرٛکٕل۔ تہٕ green is the world after rain. یُس زَن ییٚلہِ روٗد پٮ۪وان چھُ، روٗدٕ پَتہٕ ہسا چھُ سورُے دُنیا صاف آسان، یُس زَن گرد ورد آسان، سُہ آسان ؤژھمٕژ بیٖٹھمٕژ پٔتھرِس پٮ۪ٹھ، تہٕ ہوا چھُ آسان، دُنیا چھُ باسان تازٕ صاف باسان، ہوا سورُے، مطلب أنٛدۍ پٔکۍ یُس ماحول چھُ، یہِ چھُ باسان صاف گوٚمُت۔ اَمہِ دۄہ یُس گرد ورد آسان، سُہ چھُ آسان سٲرٕے ؤژھمٕژ پَتھر، تہٕ أنٛدۍ أنٛدۍ چھُ سُہ کھُلہٕ یِوان بوزنہٕ۔ گویا کہِ green is the world after rain, bathed and beautiful again. تہٕ باتھٕڈ زَن چھُ آسان اَتھ دُنیاہَس کیٛاہ؟ سرٛان کوٚرمُت، چھومُت۔ تہٕ اَمہِ سۭتۍ، کَمہِ سۭتۍ؟ اَمہِ رینہٕ سۭتۍ۔ یا بیوٗٹِفُل، بیٚیہِ باسان یہِ بیوٗٹِفُل، خۄشوُن باسان اَمہِ رینہٕ پَتہٕ۔ تہٕ یِتھ کٔنۍ زَن کانٛہہ دُبارٕ یہِ ہسا یہِ حسیٖن خوٗبصوٗرت چھُ سرٛان آسہِ کوٚرمُت، یِتھَے کٔنۍ ہسا چھُ باسان دُنیا پَتہٕ۔ بیٚیہِ کیٛاہ وَنان؟ Green is the meadow, green is the fuzz. دَپان گرٛیٖن ہسا چھُ چراگاہ، میٖڈو، میٖڈو کیٛاہ گٔے؟ چراگاہ، مطلب یَتھ منٛز زَن چاروٲے، تیٖر وغیرہ گاسہٕ کھٮ۪وان چھِ، تہٕ یہِ تہِ ہسا چھُ باسان، یہِ تہِ چھُ آسان green. Green is the fuzz. فَز گوٚو، مطلب فَز ووٚن مےٚ ٲدۍ تۄہہِ، فَز کیٛاہ گوٚو؟ فَز ہسا گوٚو گوٚبرِو، مطلب نرم ریشہٕ دار گاسہٕ، مطلب گاسہٕ بیج کے، مطلب ننھی ریشہ دار کونپلیں، مطلب لۄکٕٹۍ لۄکٕٹۍ آسان۔ جنہوں نے زمین کو جہاں کہیں پالا برف تھا، ڈھک لیا تھا، ڈھک لیا ہے، ہاں؟ تہٕ یہِ چھُ سورُے کیٛاہ؟ That covers up where winter was, that covers up where winter was. تہٕ یِم ہسا اَمہِ پَتہٕ چھِ آسان ترٛپوتُر گاسہٕ آسان درٛامُت۔ کِتھ کٔنۍ؟ ییٚلہِ ہسا یہِ، مطلب، وِنٹر واز، اَمہِ پَتہٕ چھُ، ییٚلہِ اوٚتام اوسمُت چھُ آسان وِنٹر، وِنٹر پَتہٕ چھُ یہِ سورُے نَیہِ سَرٕ سپرِنٛگ یِوان۔ تہٕ winter was. Green is ivy and honeysuckle vine. Green is ivy. تہٕ گرٛیٖن ہسا چھُ کیٛاہ؟ بادٲمۍ رنٛگٕکۍ یِم پوش یا یِم بیلہٕ وغیرہ۔ تہٕ بیٚیہِ کیٛاہ چھُ؟ گرٛیٖن ہسا، یِم ہسا چھِ سٲری گرٛیٖن۔ ہانی سیکل واین، ہانی سیکل واین کیٛاہ گوٚو؟ ہانی سیکل واین ہسا گوٚو اکھ چڑوان بیل، مطلب یِم عشقہٕ پہچان وغیرہ، یِم سٲری ہسا چھِ کیٛاہ؟ یا آیوی تہِ گوٚو عشقہٕ پہچان۔ یِم عشقہٕ پہچان تہِ ہسا چھِ گرٛیٖن آسان۔ Green is yours, green is mine. Green ہسا چھُ تُہُنٛد تہِ، یہِ چھُ ہرا سادنا، تہٕ گرٛیٖن ہسا چھُ میون تہِ۔ گوٚو سبز، یوٚتام مطلب یُس تازگی اَسہِ ہسا چھُ باسان یہِ سورُے سبزی سبز۔ تہٕ گویا کہِ گرٛیٖن اگر أسۍ ٹرٛیٖٹ کَرون، گرٛیٖن ہسا کَرو اَمہِ خٲطرٕ ٹرٛیٖٹ کہِ یِژ پٲرۍ اَسہِ آرام باسہِ، اَسہِ چھُ باسان کہِ أسۍ حظ چھِ ہرا بھرا، أسۍ حظ چھِ شوقہٕ سان، أسۍ حظ چھِ چُس و چاک و چوبند چھِ أسۍ آسان۔ تہٕ اگر خۄدا نخواستہٕ أسۍ غمگیٖن آسو، تَمہِ وِزِ وَنو أسۍ کِنہٕ أسۍ نہ سا چھِنہٕ ہرے بھرے۔ تہٕ کٲنٛسہِ چھُ آسان مطلب معموٗلی بٕتھِس پٮ۪ٹھ زَکہٕ، تَس چھُ اَسہِ باسان کہِ أمِس ہسا چھُ یہِ دَپان، یہِ ہسا چھُ ہوٚکھمُت باسان، ہوٚکھمُت کُل۔ یِتھ کٔنۍ زَن کُلِس تہِ آسہِ نہٕ سبزار کینٛہہ، یہِ تہِ چھُ باسان ہوٚکھمُت کُل۔ اگر اَتھ تہِ یہِ گرٛیٖن پَن وغیرہ آسہِ، دَپان اَتھ کیٛاہ چھُ سبزار۔ گویا کہِ سبزار چھِ أسۍ نِوان مشابت کٔرِتھ کَتھ سۭتۍ؟ ییٚلہِ ہسا اَسہِ ٹھیٖک باسہِ، آرام باسہِ، خۄش باسہِ، تَتھ منٛز چھِ أسۍ یہِ ہسا وَنان، یہِ ہسا گوٚو گرٛیٖن۔ تہٕ وۄنۍ چھُ اَمیُک یہِ ہسا یہِ، یُس زَن لیکھَن وول اوس، یُس زَن رایٹَر چھُ یا یۄس زَن أمِس پویِٹ وَنان چھِ، یہِ ہسا چھُ میری او نیل۔ اَمہِ پَتہٕ چھِ اَمِکۍ مشقی سوالات، تِم کَرو اِنشاء اللہ پَگاہ۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکُم۔